السلام علیکم۔ ٹاٹھیو بچو، آز کرو أسۍ اَمہِ لیسنہٕ ہٕنٛدۍ سوال یُس اَسہِ راتھ پٔر۔ راتھ پٔر اَسہِ ماحول تھٲیِو صاف۔ اَسہِ کِتھ کٔنۍ پَزِ پَنُن ماحول صاف تھاوُن، تہِ پوٚرُو تۄہہِ رات کِس سبقَس منٛز، یُس اَسہِ راتھ پوٚر سبق، ماحول کِتھ کٔنۍ پَزِ اَسہِ پَنُن صاف تھاوُن۔ وۄنۍ چھِ اَتھ کینٛہہ سوال آمٕتۍ، یِم کَروکھ أسۍ کَم۔ اَتھ چھِ کینٛہہ سوال، یِمَے کَروکھ أسۍ آز۔ گۄڈٕنیُک سوال چھُ، مِثال وٕچھِتھ بَنٲوِو لفظ۔ اَسہِ چھِ مِثال وٕچھِتھ بَناوٕنۍ چھِ لفظ۔ گۄڈٕنٮ۪تھ چھِ نا، یِمَن چھِ رَلاوُن نا سۭتۍ۔ نا، پَتہٕ چھُ لیوٗکھمُت أمۍ پٕلَس صاف۔ نا، أسۍ لیکھو اَتھ اِکَٹھے نا صاف۔ پَتہٕ چھِ أمۍ لیوٗکھمُت بیٚیہِ نا، پٕلَس چھُن لیوٗکھمُت کار۔ أسۍ لیکھو اَتھ ناکار۔ پَتہٕ چھُ لیوٗکھمُت أمۍ نا شاد۔ یِتھَے کٔنۍ چھِ یِم، پَتہٕ چھِ اَمہِ پَتہٕ آمٕتۍ اَتھ جواب، لیکھِو یِمَن سوالَن لیکھِو جواب۔ گۄڈٕنٮ۪تھٕے چھُ آمُت ماحول کیٛاہ گوٚو؟ أسۍ کَتھ چھِ ماحول وَنان؟ یہِ چھِ اَسہِ ساروِیَن پَتہ، ماحول گوٚو سون اوٚنٛد پوٚک۔ یہِ اَسہِ پانَس اوٚنٛد پوٚک چھُ آسان، تَتھ چھِ أسۍ ماحول وَنان۔ یِہوٚے لیوٗکھ مےٚ تہِ اَتھ جواب، ماحول گوٚو اوٚنٛد پوٚک۔ پَتہٕ چھِ بیٛاکھ دوٚیِم سوال، ہوا کَمہِ سۭتۍ چھِ ناصاف گژھان؟ یعنی سون یہِ ہوا یُس چھِ، یہِ کِتھ کٔنۍ چھِ ناصاف گژھان؟ اَتھ لیوٗکھ مےٚ، ماحول ڈنٛجہِ نہٕ روزنہٕ سۭتۍ چھِ سون ہوا تہِ خراب، ناصاف گژھان۔ یعنی ماحول برابر روزنہٕ سۭتۍ، ییٚلہِ نہٕ روزِ ماحول ڈنٛجہِ کینٛہہ، تیٚلہِ چھِ سون ہوا ناصاف گژھان۔ یِتھَے کٔنۍ چھِ پَتہٕ بیٛاکھ اَکھ سوال، ترٛیٚیِم سوال، کُس چیٖز چھُنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ گَلان؟ کُس چیٖز چھُنہٕ زٔمیٖنَس منٛز ہۄژان تہٕ گَلان؟ یہِ چھِ اَسہِ ساروِیَن پَتہ، پٕلاسٹِک تہٕ پٲلِتھیٖن چھِنہٕ زٔمیٖنَس منٛز، نہ چھِ تِم ہۄژان تہٕ نہ چھِ تِم گَلان۔ پَتہٕ چھِ بیٛاکھ اَکھ سوال، جاناوارَن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ تۄہہِ ووٚنمو مےٚ جاناوارَن ہٕنٛدۍ کیٛاہ فٲیدٕ چھِ۔ تۄہہِ لیوٗکھمو مےٚ، یعنی تِم چھِ سون اوٚنٛد پوٚک صاف تھاوان، یِم ہسا جاناوار چھِ۔ پَتہٕ چھِ بیٛاکھ اَکھ سوال اَکھ، آب کِتھ پٲٹھۍ روزِ صاف؟ سون یُس ہسا آب چھِ، یہِ کِتھ کٔنۍ روزِ صاف؟ یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ ؤنِتھ، ییٚلہِ نہٕ أسۍ لِفاف ترٛاوو آبَس منٛز کِہیٖنۍ، یعنی یِمَن چاروایَن کَرو نہٕ سرٛان اَتھ آبَس منٛز کِہیٖنۍ، پَلو چھَلنُک سُہ آب ترٛاوو نہٕ اَتھ منٛز کِہیٖنۍ، تَمہِ سۭتۍ چھُ سون آب گژھان خراب۔ مۄختصر لیکھو أسۍ اَتھ، بیٚیہِ ہسا چھِ ژھۄٹھ تہٕ ژھٮ۪ٹھ ییٚلہِ نہٕ أسۍ ترٛاوو اَتھ منٛز کِہیٖنۍ، تہٕ اَمہِ سۭتۍ ہسا روزِ سون آب صاف۔ اگر أسۍ ژھۄٹھ تہٕ ژھٮ۪ٹھ چھِ کۄلو مٔنٛزۍ ترٛاوان، تَمہِ سۭتۍ چھُ سون آب خراب گژھان۔ پَتہٕ چھِ مِثال وٕچھِتھ بَنٲوِو نٔوۍ لفظ۔ یِم چھِ مِثال وٕچھِتھ، پَتہٕ چھِ بَناوٕنۍ نٔوۍ لفظ۔ گۄڈٕنٮ۪تھ چھِ وَن پٕلَس نوٗن، یعنی وَنَن چھِ أمۍ لیوٗکھمُت۔ پَتہٕ چھِ لیوٗکھمُت کَن پٕلَس نوٗن، کَنَن۔ یِتھَے کٔنۍ گَن پٕلَس چھُن بیٛاکھ نوٗن ترٛوومُت، گَنَن۔ پَتہٕ چھُن لیوٗکھمُت دَن، اَسہِ لیوٗکھُس دَنَن۔ پَتہٕ چھُن لیوٗکھمُت پَن، پَنَس گوٚو پَنَن۔ یِتھَے کٔنۍ ٲسۍ یِم کینٛہہ حرف لیکھمٕتۍ، یِمَن ہُنٛد مےٚ لیوٗکھمُت تہٕ یِم چھِ زٕ نوٗن رَلاوٕنۍ، بَناوُن چھُ اَکھ لفظ اَکھ، چھُ حرف اَکھ بَناوُن۔ اَمی سۭتۍ چھِ بَنان یہِ لفظ، زٕ زٕ حرف رَلاونہٕ سۭتۍ چھِ زٕ زٕ حرف رَلٲومٕتۍ۔ تہٕ یِم ٲسۍ تُہٕنٛز یَتھ لیسنہِ منٛز، اَتھ سبقَس منٛز کینٛہہ سوال، یِم مےٚ آز کٔرۍ۔ آز خٲطرٕ گوٚو یُتُے بَچو۔ شُکریہ۔ السلام علیکم۔